حسین رضی اللہ تعالیٰ عنہ، ییٚمِس یوٗتاہ فہم تہٕ فراست ٲس، حتیٰ کہ اصل یُس خلافتُک حقدار ٲسۍ، تِم ٲسۍ حضرت حسین رضی اللہ تعالیٰ عنہ۔ کیٛاہ وجہ سپدیو کہ حضرت حسین آو محرم الحرام کِس 10مِس تٲریٖخس پٮ۪ٹھ، یتھ ناو چھُ یوم عاشورہ، کربلہٕکِس مٲدانس منٛز شہادت کِس اتھ رُتبس پٮ۪ٹھ فائز کرنہٕ؟ امیُک مین وجہ کیٛاہ سپدیو؟ فرماوان، دراصل حضرت معاویہ رضی اللہ تعالیٰ عنہ چھُ آسان اکھ جلیل القدر صحابی۔ یہِ چھُ سُہ صحابی معاویہ آسان رضی اللہ تعالیٰ عنہ، ییٚمِس اللہ تعالیٰ ہن آسان دیُتمُت علم تہِ، فہم تہِ، فراست تہِ۔ یِم ٲسۍ کاتب وحی، یِم ٲسۍ کُنہِ کُنہِ ساتہٕ وحی تہِ لیکھان، حضرت معاویہ رضی اللہ تعالیٰ عنہ۔ حضرت معاویہ رضی اللہ تعالیٰ عنہ سُنٛدُے چھُ آسان دور۔ یِمن ٲسۍ کینٛہہ یِم یِمن مصاحب چھِ آسان، کینٛژو فردو دیُت یِمن یہِ مشورٕ۔ ہتہٕ حظ، امہِ برونٛٹھ تہِ سپدے خوٗن ریزی، امہِ برونٛٹھ تہِ سپدے کینٛہہ جنگ۔ اکھ جنگ سپدیو، تتھ جنگس پیوٚو ناو جنگِ جمل۔ اکہِ طرفہٕ ٲس حضرت عائشہ صدیقہ رضی اللہ تعالیٰ عنہا، بیٚیہِ اکہِ طرفہٕ ٲس حضرت علی رضی اللہ تعالیٰ عنہ۔ یِمن جنگن ناو پیوٚو مشاجرات۔ أسۍ چھِ اہل السنہ والجماعت، سون عقیدٕ چھُ یہِ کہِ صحابہ صٲبن اگر کُنہِ ساتہٕ پانہٕ ؤنۍ کُنہِ قٕسمُک کانٛہہ اختلاف سپدیو، أسۍ ہٮ۪کو نہٕ تتھ متعلق زیادٕ لبہٕ کُشٲیی کٔرِتھ کِہیٖنۍ۔ بس أسۍ ونو یہِ کہِ یُس اجتہٲدی خطا چھُ، اجتہٲدی خطا چھُ رب الکائنات معاف کران۔ اس لیے یِمو تہِ تتھ دورس منٛز لوٚڑ، سُہ کٲنٛسہِ ہٕنٛدِس جنڈس تل، چاہے حضرت عائشہ صدیقہ سٕنٛدِس جنڈس تل لوٚڑا کینٛژو صحابو، یا حضرت علی رضی اللہ تعالیٰ عنہ سٕنٛدِس جنڈس تل روٗزِتھ لوٚڑا کینٛژو صحابو، یِم تہِ صحابی چھِ، أسۍ ونان یِمن تمامن شہداء تہٕ شہیٖد۔ بہرحال، یِہے کتھ آیہِ وننہٕ حضرت معاویہ رضی اللہ تعالیٰ عنہس، نہ حظ، بہتر تہٕ افضل روزِ ہا اگر تُہۍ پننہِ زندگی منٛزٕے کٲنٛسہِ ہُنٛد ناو نیٖہِو کٔرِتھ اعلان، ہے، اگر ہسا بہٕ ییٚمہِ دُنیا درٛاوُس، بہٕ ہسا نیرٕ ییٚمہِ دُنیا، مگر مےٚ بعد ہسا گژھِ بنُن خلیفہٕ فلٲنۍ نفر۔ وۄنۍ یِم زن برونٛٹھ کنہِ چھِ آسان، یِمن منٛز چھِ آسان واریاہ کالٹی۔ اَڑٮ۪ن چھُ آسان اکھ دٮ۪ماغ، اَڑٮ۪ن بیٛاکھ دٮ۪ماغ، اَڑٮ۪ن چھُ آسان بیٛاکھ دٮ۪ماغ۔ کینٛہہ نفر آیہِ، تِمو کوٚر یِمن عرض، نہ حظ، بہتر روزِ ہا، تُہۍ چھِو وٕنکیٚنس أمیٖر، تُہۍ چھِو وٕنکیٚن بادشاہ سلامت، بہتر حظ روزِ ہا اگر تُہۍ پنُن نیٚچوُے تھٲیہُن پننہِ جایہِ، پننہِ مرنہٕ بعد۔ یُس یہِ امیر معاویہ اوس رضی اللہ تعالیٰ عنہ، أمۍ سُنٛدُے نیٚچوٗ اوس یزید۔ یزید کس سُنٛد نیٚچوٗ اوس؟ حضرت امیر معاویہ رضی اللہ۔ اور امیر معاویہ اوس نہٕ لۄکٹہِ پایُک صحابی کینٛہہ۔ بہرحال، کٲنٛسہِ گژھِ نہٕ ییٚتنَس گژھُن دِلس، ذہنس اندر یہِ کینٛہہ۔ کُنہِ ساتہٕ چھُ یہِ، أسۍ پانہٕ تہِ چھِ ونان کٲشِر زبٲنۍ منٛز، گُلو منٛز چھُ نیران کٔنٛڈۍ تہٕ کٔنٛڈیو منٛز چھُ نیران گُل۔ حضرت ابراہیم علیہ الصلوۃ والسلام، یُس مول چھُ آسان، مول چھُ آسان آزر، مول چھُ آسان کوٚنٛڈ، مول چھُ آسان بُت گر، مول چھُ آسان بُت بناوان تہٕ بُتن ہٕنٛز عبادت کران۔ یُس نیٚچوٗ زاو، سُہ بنیو ابراہیم۔ ابراہیم بنیو نہٕ عام ابراہیم کینٛہہ، ییٚمِس اللہ رب العالمینن خلیلیتُک ایوارڈ کوٚر عطا، ییٚمِس ابراہیم علیٰ نبینا علیہ الصلوۃ والسلامس اللہ رب العالمینن نبوتُک تاج کوٚر عطا، ییٚمِس اللہ رب العالمینن فرمو، یہِ چھُ میون خلیل، یعنی میون دوس۔ مول کیٛاہ چھُ آسان؟ کوٚنٛڈ، مگر امہِ کنڈِ منٛز کیٛاہ نیران؟ گُل۔ یِتھے کٔنٮ۪تھ حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلام، جلیل القدر پیغمبر، ییٚمۍ سُنٛد ناو چھُ کتابن اندر لیکھِتھ، تفسیرن اندر لیکھِتھ عبدالغفار۔ نوح پیوٚو یِمن اس لیے ناو، یِم ٲسۍ زیادٕ ودان۔ اتھ ودنہٕ کِس بُنیادس پٮ۪ٹھ پیوٚو یِمن لقب نوح، اور نوح معنی گوٚو زیادٕ ودن وول عبرٲنی زبٲنۍ منٛز۔ حضرت نوح علیٰ نبینا علیہ الصلوۃ والسلام یِمو 950 ؤرین وعظ و تبلیغ کوٚر، لُکن دوٚپُن، ہو یا قوم ما لکم من الہ غیرہ، میانہِ قومہ تلا ذرا سُدھرِو، رب الکائناتس بغٲر یتھ کائناتس منٛز نہ چھُو نہٕ کانٛہہ پالن ہار مشکل کشا تہٕ رب کینٛہہ، ربو چھُ میون تہِ اور تُہُنٛد تہِ اکُے۔ حضرت نوح علیہ الصلوۃ والسلامس پٮ۪ٹھ اوٚن کینٛژو فردو ایمان، زیادٕ فردو اوٚن نہٕ ایمان کینٛہہ۔ مگر نوح علیٰ نبینا علیہ الصلوۃ والسلامس اوس پنُن لۄختہِ جگر، ییٚمِس لۄختہِ جگرس ناو چھُ آسان نامِ نامی، اسمِ گرامی۔ کنعان۔ اور نوح علیہ الصلوۃ والسلام، یہِ چھُنہٕ یہِ کنعان اَنان ایمان کَس پٮ۪ٹھ؟ نوح علیہ الصلوۃ والسلامس پٮ۪ٹھ کِہیٖنۍ۔ مگر اَکہِ طرفہٕ چھُ آسان اللہ تعالیٰ سُنٛد پیغمبر، مگر اَندِ یہِ چھُ گُلاب پوش، اَمہِ گُلاب پوشہِ منٛز یُس یہِ کنعان چھُ نیران، یہِ کنعان کیٛاہ چھُ نیران؟ یہِ چھُ نیران کوٚنٛڈ۔ یہِ چھُ نیران یُتھ کوٚنٛڈ، أمِس چھُ پنُن مول تہِ دَپان، تَلا اَن ایمان، بہٕ ہا چھُس اللہ تعالیٰ سُنٛد پیغمبر، رۄبو کَری ژےٚ پَتہٕ جنت تہِ عطا، رۄبو گژھی رٲضۍ تہِ۔ وۄنۍ چھُے آبُک عذاب یِنہٕ وول، یا گژھِ سٲرٕے مخلوٗق غرق، ژٕ تہِ گژھکھ آبَس منٛز غرق۔ یہِ ووٚتھُس یورٕ جواب، دوٚپنَس، ژٕ چھُکھ نا وٕچھان یہِ جوٗدی پہاڑی، اوٚت کھسہِ نہٕ آب کینٛہہ۔ بہرحال، مول چھُ آسان کیٛاہ؟ گُلاب، مگر اَمہِ گُلاب منٛز کیٛاہ نیران؟ کوٚنٛڈ۔ مول چھُ آسان حضرت معاویہ رضی اللہ تعالیٰ عنہ، یُس کاتب وحی چھُ آسان، یُس صحابہ چھُ آسان۔ مگر یُس أمۍ سُنٛد نیٚچوٗ چھُ یزید، یہِ یزید آو، مٲنِو تُہۍ، اَکہِ اعتبار یِتھ کٔنٮ۪تھ زَن گٔدی نشیٖن چھُ آسان، کانٛہہ چھُ آسان، یا بادشاہ، پَتہٕ ٲسۍتَن تٔمۍ سُنٛد نیٚچوٗ، سُہ ٲسۍتَن کُلُے اوٚنُے چورُے، دَپان، یہِ چھُ بادشاہ سُنٛد نیٚچوٗ، بَنٲوہُن یِہوٚے بادشاہ۔ تٔمِس آسہِ بیٛاکھ بادشاہ، سُہ ٲسۍتَن اوٚنُے کُلُے زوٚڑُے تہٕ بَناوِن تٔمِس بادشاہ۔ بہرحال، کینٛژو فردو دِژ أمِس یہِ راے کہِ تُہۍ بَنٲیِو حظ وۄنۍ پَنُن نیٚچوٗ بادشاہ تہٕ تختَس پٮ۪ٹھ تھٲیِو تُہۍ یِہوٚے یزید۔ بہرحال، انتقالِ معاویہ سپدیو، یزید سپدیو تخت نشین۔ اِہِنٛدۍ مٲلۍ تہِ کٔر کوٗشِش اور بیٚیہِ تہِ کٔر کینٛژو نفرو کوٗشِش، یِم مکہ شریفٕکۍ تہٕ مدینہ پاکٕکۍ کینٛہہ بُزرگ چھِ۔ بہرحال، تِمو تہِ کٔر اَہَنٛدِس اَتھَس پٮ۪ٹھ بیعت، مگر چوٗنٛکہِ اصل اہل اوس نہٕ یہِ خلافتُک کینٛہہ، اس لیے مدینہ پاکس تہٕ مکس منٛز یِم کینٛہہ اجلے بُزرگ ٲسۍ، بٔڑۍ بٔڑۍ بُزرگ، تِمو اوس یزید سُنٛد رہن سہن، یزید سٕنٛز زندگی وٕچھمٕژ، تِمو کوٚر نہٕ اَہَنٛدِس اَتھَس پٮ۪ٹھ بیعت کینٛہہ۔ تِمو فردو منٛز اوس اکھ فرد سُہ، ییٚمہِ سُنٛد تربیت گاہ حضرت فاطمہ رضی اللہ تعالیٰ عنہا سٕنٛز کۄچھ ٲس، حضرت علی المرتضیٰ رضی اللہ تعالیٰ عنہ سٕنٛز تربیت ٲس، ییٚمۍ نبی علیہ الصلوۃ والسلامن ہٕنٛزِ یونیورسٹی اندر پوٚرمُت تہٕ تِمن ہٕنٛز صحبت لٔبمٕژ ٲس۔ یُس سُہ نوجوان اوس، سُہ چھُ آسان حضرت حسین رضی اللہ تعالیٰ عنہ۔ تِم چھِ فرماوان کہِ یزید چھُنہٕ خلافتُک اہل کینٛہہ۔ بہرحال، ییٚمہِ ساتہٕ تاریخ اسلام چھِ أسۍ کھولان، 27 ماہ رجب سنہٕ 60 ہجری چھُ حضرت حسین رضی اللہ تعالیٰ عنہ مدینہ پٮ۪ٹھ نِوان تشریف مکہ شریفس کُن۔ ییٚمہِ ساتہٕ أسۍ وۄنۍ تٲریٖخ چھِ وٕچھان، نبی علیہ الصلوۃ والسلام درٛایہِ معراج کرنہٕ خٲطرٕ، نبوتُک سفر کرنہٕ خٲطرٕ۔ شاباش، نبی علیہ الصلوۃ والسلام درٛایہِ نبوتُک سفر کرنہٕ خٲطرٕ 27 رجب۔ اور حضرت حسین درٛاے شہادتُک سفر کرنہٕ خٲطرٕ 27 رجب۔ نبی علیہ الصلوۃ والسلام گٔے مسجد اقصیٰ، ستوٕنی آسمانن ہُنٛد سیر، سدرۃ المنتہیٰ، اور حضرت حسین درٛاو 27 ماہ رجب سنہٕ 60 ہجری مدینۃ المنورہ پٮ۪ٹھ مکہ شریف کُن، اور مکہ شریف پٮ۪ٹھ اوس پتہٕ نیُن تشریف کوفس کُن۔ وٕچھِو، مدینہ ترٛاوُن چھُنہٕ اکھ عام چیٖز اکھ کینٛہہ۔ یُس مدینۃ المنورہ چھُ، یِم سٲنۍ زِٹھۍ چھِ، یِم سٲنۍ اسلاف چھِ، تِمن اوس مدینہ پاکُک اکھ عظمت تہٕ محبت پننِس دِلس اندر۔ ییٚمہِ ساتہٕ تہِ أسۍ پننٮ۪ن اُستادن ہٕنٛز زیٚوِ ٲسۍ بوزان مدینہ، تِم ٲسۍ نہٕ ونان خٲلی مدینہ کینٛہہ۔ حتیٰ کہِ الحمدللہ سانٮ۪ن دِلن منٛز تہِ چھِ عظمت۔ ییٚمہِ ساتہٕ أسۍ ونو مدینہ، أسۍ چھِنہٕ ونان مدینہ کینٛہہ، أسۍ چھِ ونان مدینہ پاک۔ یِم سٲنۍ زِٹھۍ چھِ، تِم چھِ ییٚمہِ ساتہٕ وَنان مدینہ، تِم چھِ وَنان زادہا اللہ شرفا و عظما۔ اللہ تعالیٰ کٔرِن اَتھ زیادتی عطا، شرفس اندر تہٕ عظمتس اندر۔ یُس مدینہ چھُ، مدینہ چھُنہٕ عام شہر کینٛہہ۔ دعا اوس کران سیدنا عمر فاروق رضی اللہ تعالیٰ عنہ، اللہم ارزقنی قتلا فی سبیلک۔ پروردگارا، بہٕ گوٚژھُس چانہِ وتہِ اندر قتل سپدُن، ووفاتا فی بلد نبیک، بیٚیہِ گوٚژھ مےٚ چٲنِس نبی سُنٛد شہر بنُن جایہِ مدفن۔ حضرت رحمت عالم صلی اللہ علیہ وسلمن ہُنٛد مدینہ پاکس اندر تشریف آوری اور مدینہ پاک پنُن وطن بناوُن، یہِ چھُنہٕ کانٛہہ معموٗلی کتھ کینٛہہ۔ اوٚتامَتھ ٲسۍ ونان اتھ یثرب۔ یثرب گٔیو ییٚتہِ نہٕ کانٛہہ سیوٚد اوس روزان کینٛہہ۔ حتیٰ کہِ دپان یُس تہِ مدینہ پاکس منٛز اوس یِوان برونٛٹھ اتھ یثربس اندر، تٔمِس اوس نہٕ اَمہِ یثربُک آب و ہوا راس یِوان کینٛہہ۔ مگر شٲعر دَپان، نامِ یثرب گوٚو مدیٖنہٕ مشہوٗر، از قیامِ محمد عربی صلی اللہ علیہ وسلم۔ ییٚمہِ ساتہٕ ٹوٹھ نبی صلی اللہ علیہ وسلم مدیٖنہ، اَتھ یثربس اندر اوٚنُکھ تشریٖف، وۄنۍ روٗد نہٕ یہِ یثرب کینٛہہ، وۄنۍ بنیو یہِ مدینۃ المنورہ۔ مولانا تاج محمود، بوٚڑ بارٕ ساینٹسٹ پاکستانُک، ییٚمۍ کِتاب تہِ چھِ لیٖچھمٕژ، قرآن اور ساینس۔ بہرحال، تِم چھِ لیکھان، تِم دَپان، 1947 منٛز گوس بہٕ حجس، مدیٖنہ پاکس منٛز اوسُس۔ أسۍ ٲسۍ واریاہ کینٛہہ حٲجۍ، أسۍ ٲسۍ کھٮ۪وان کیٛاہ تام کۄکَر بٲو تُج اَسہِ، تَتھ کھیوٚو اَسہِ پٮ۪ٹھ سُہ ماز واز، اَسہِ لگوو سُہ کۄکَر بٲو دوٗر پہمتھ۔ اَتنَس اوس لٔڑکہٕ ہنا اَکھ، اَتہِ کُے مدیٖنہ پاک کُن۔ أمۍ تُجہِ بٲو، أمۍ ژٲپ تہٕ کھیٚیَن یہِ أڑِج ؤڑِج۔ اَسہِ دوٚپ، ہتو واے بِچور ؤسِتھ۔ یہِ چھُ ییٚتہِ تہٕ مگر چھُ غُربتس منٛز، افلاسس اندر۔ یہِ چھُ یِمن حاجن ہُنٛد یہِ ژھیوٚٹ ویوٚٹ کھٮ۪وان۔ دَپان، أسۍ ؤتھۍ أمِس، دوٚپُس، ہے، اگر ژٕ پٲکِستان یِکھ اَسہِ سۭتۍ، أسۍ دِمو ژےٚ سورُے کینٛہہ، ٹھیٖک پٲٹھۍ کھیٚیَکھ تہِ، چیٚیَکھ تہِ، ژےٚ کَروے پَتہٕ خانٛدر تہِ، پَتہٕ آسہِ نَے ژےٚ بَچہِ تہِ۔ مولانا تاج محمود صٲب دَپان، أمۍ بَچَن کوٚر اِشارٕ روضہ پاکَس کُنَتھ اور تَمہِ بعد دوٚپُن، "هل هي موجودة، أي روضة رسول الله صلى الله عليه وسلم في باكستان؟" تُہۍ ؤنۍ تو، یُس یہِ روضہٕ چھُ، یہِ چھا پٲکِستانَس منٛز، چھا یہِ تہِ؟ یعنی ٹٲٹھِس نبی صلی اللہ علیہ وسلمَن ہُنٛد روضہٕ چھا پٲکِستانَس منٛز؟ دَپان، اَسہِ آو اوٚش، اَسہِ دوٚپُس، نہ، نہ، سورُے کینٛہہ چھُ پٲکِستانَس منٛز، مگر یہِ کَتہِ بَنہِ؟ یہِ نعمت چھِ اللہ تعالیٰ ہَن کٔرمٕژ عطا مدیٖنہ پاکَس۔ بہرحال، نبی علیہ الصلوۃ والسلامو فرمو، ییٚمِس نفرس یہِ تمنا تہٕ شوق آسہِ، خدایا، من استطاع ان يموت في المدينة المنورة، رۄبا، بہٕ گوٚژھُس مدیٖنہ پاکس منٛز مرُن، فليمت في المدينة، پتہٕ موٗد تہِ سُہ مدیٖنہ پاکس منٛز۔ فرموکھ، فإني أشفع له، پگاہ میدانِ محشرس منٛز کرٕ بہٕ تٔمِس سُفٲرِش۔ أتھۍ مدیٖنہ پاکس چھُ وٕنکیٚنس کران حضرت حسین رضی اللہ تعالیٰ عنہ الوداع، اور الوداع کٔرِتھ چھُ 27 ماہ رجب سنہ 60 ہجری تشریف نِوان، مدینۃ المنورہ تراوان اور نیران چھُ مکۃ المکرمہس کُنتھ۔ وٕچھِو، ییٚمہِ سۭتۍ توٚر اَسہِ فِکرِ، ییٚمہِ ساتہٕ نبی علیہ الصلوۃ والسلامن ہٕنٛدِس دیٖنس خطرٕ آسہِ، شرافت و دیانتس پٮ۪ٹھ آسہِ ظٲلمن تہٕ جٲبرن ہُنٛد قبضہٕ، تمہِ وقتہٕ چھُ نبی سُنٛد شہر تراوُن تہِ عبادت۔ سمجھ چھا یِوان؟ یہِ دیُت اَسہِ ہٲیِتھ حضرت حسین رضی اللہ تعالیٰ عنہ۔ بہرحال، کوفہٕ پٮ۪ٹھ آیہِ ساسہٕ بٔدۍ خطوٗط حضرت حسین رضی اللہ تعالیٰ عنہس نِش، یِمن اندر لیکھِتھ اوس، "أنۍ تو حض کوفہ تشریف، أسۍ حض کرو تُہنٛدِس دستِ مبارکس پٮ۪ٹھ بیعت۔" کیازِ یزید نہ حض چھُنہٕ بیعتس لایق کینٛہہ۔ بہرحال، حضرت حسین رضی اللہ تعالیٰ عنہ کوٚر کوفہٕ کٮ۪ن لوٗکن پٮ۪ٹھ بھروسہٕ۔ سفر لوگُکھ کرُن شروع۔ مدینہ پٮ۪ٹھ درٛاے مکہ، مکہ پٮ۪ٹھ لوگُکھ تشریف نیُن کُکُن؟ کوفس کُنتھ۔ وُنہِ چھُ آسان وتے، یِمو چھُ آسان امہِ برونٛٹھ پنُن اکھ نفر سوٗزمُت، مسلم بن عقیل رضی اللہ تعالیٰ عنہ۔ مسلم بن عقیل چھُ آسان کوفس اندر۔ کوفٕکۍ خلق چھِ کران حضرت مسلم بن عقیل رضی اللہ تعالیٰ عنہ سٕنٛدِس دستِ مبارکس پٮ۪ٹھ بیعت کہ بہٕ تہِ ہا چھُ چون دستِ مبارک، مگر دراصل ہا چھِ أسۍ کران بیعت حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس دستِ مبارکس پٮ۪ٹھ۔ بہرحال، یپٲرۍ کِنۍ چھُ آسان یزید، یُس یزید چھُ آسان تخت نشین۔ اکھ غلام اوس، تاریخ اسلامس اندر چھُ لیکھِتھ، تس اوس ناو سرجون۔ سُہ اوس غلام، مگر دٮ۪ماغ اوس تٔمِس واریاہ زیادٕ۔ ییٚمہِ ساتہٕ زن أہنٛدِس مٲلِس تہِ اوس آسان کُنہِ ساتہٕ مشورٕ کرُن، یہِ اوس انان أمِس سرجون ناو کِس غلامس رٔٹِتھ، "تَلہٕ سا ژٕ وَن، یتھ کامہِ کیٛاہ کرو، یہِ کٲم کِتھ کٔنۍ کرو؟" بہرحال، یہِ چھُ آسان، کٲنٛسہِ نفرس چھُ آسان یُتھ دٮ۪ماغ، اور پتہٕ چھُ سُہ کینٛہہ مشورٕ تہِ دِوان۔ یُس وۄنۍ نیٚچوٗ چھُ آسان یزید، یہِ یزید تہِ چھُ انان تٔمِسٕے غلامس رٔٹِتھ، ییٚمِس ناو چھُ آسان سرجون۔ دَپان چھُس، "ژٕ وَن تہٕ مےٚ، یِتھ کٔنۍ، یِتھ کٔنۍ گوٚو مسلہٕ، کوفس اندر گٔے بغاوت، یِتھ کٔنۍ، یِتھ کٔنۍ سپدے معاملات، ژٕ چھُکھ وٕچھان، تہٕ ژٕ وَن تہٕ مےٚ، یَتھ معاملس منٛز کیٛاہ کرو أسۍ؟" ییٚمہِ ساتہٕ یزید چھُ آسان جوان، أمۍ سُنٛد مول چھُ آسان حضرت معاویہ چھُ آسان تخت نشین، أمِس چھُ آسان یزیدس أکِس نفرس سۭتۍ زبردست ضد۔ تٔمِس نفرس چھُ آسان ناو عبید اللہ بن زیاد۔ یُس یہِ عبید اللہ بن زیاد چھُ آسان، یہِ چھُ آسان اِہِنٛدِ مٲلۍ بنوومُت گورنر، بصرہُک گورنر۔ وۄنۍ ییٚمہِ ساتہٕ یِہُنٛدِس مٲلِس گوٚو انتقال، أمِس کیٛاہ اوس وۄنۍ پننِس دٮ۪ماغس منٛز؟ اِہِنٛدۍ مٲلۍ چھُس بہٕ بنوومُت کیٛاہ؟ گورنر۔ وۄنۍ روزٕ نہٕ بہٕ گورنر چہِ کُرسی پٮ۪ٹھ کِہیٖنۍ، بلکہِ بہٕ کیٛاہ سا یِمہٕ وۄنۍ شاید گرفتار کرنہٕ۔ یُس سُہ سرجُن ناوُک غلام اوس، تٔمۍ ووٚن أمِس یزیٖدس، دوٚپنس، "بہٕ وَنَے ژےٚ حربہٕ، اگر ژٕ میٛٲنۍ کَتھ مانکھ، یُس عبید اللہ بن زیاد چھُ، ژےٚ چھی تٔمِس سۭتۍ نفرت۔ سُہ اوس تھوٚمُت چٲنۍ مٲلۍ، یہِ حظ یہِ بصرہُک گورنر۔ ژٕ کر کٲم، ژٕ دِ تٔمِس، سُہ بناوُن سُہ دۄن شہرن ہُنٛد گورنر، اَکے شہرُک نہٕ، تٔمِس سوز ژٕ پروان لیکھِتھ۔" بہرحال، ییٚمہِ ساتہٕ وۄنۍ نٔیِس بادشاہ سٕنٛدِ طرفہٕ پروان آو عبید اللہ بن زیادس نِش، تٔمِس گٔے دِلٕچ دھڑکن تیز، تَتھ آسہِ ہا، یہِ اوس سونٛچان یی، یَتھ آسہِ لیکھِتھ، یہِ أنِہُن تُہۍ گرفتار کٔرِتھ، یا یہِ ہسا کوٚر مےٚ معزوٗل۔ مگر ییٚمہِ ساتہٕ سُہ خط چھُ کھولان، ییٚمہِ ساتہٕ سُہ حُکُم نامہٕ چھُ وٕچھان، حُکُم نامَس اندر چھُ آسان لیکھِتھ یہِ کہِ ژٕ ہسا چھُکھ اَکہِ شہرُک گورنر، ژٕ چھُسَس بہٕ بناوان وۄنۍ دۄن شہرن ہُنٛد گورنر۔ أمِس چھُ حٲرت تہِ گژھان تہٕ خوشی تہِ گژھان۔ وۄنۍ أمِس نفرس یہِ آسہِ ذہنس اندر، پتہٕ ییٚمہِ ساتہٕ سُہ دۄن شہرن ہُنٛد گورنر یی بناونہٕ، سُہ کوٗتاہ وفادار بنہِ۔ یہِ ٲس چالٲکی کٔرمٕژ أمِس سرجونن۔ اور یُس زن یہِ عبید اللہ بن زیاد چھُ، أمۍ دے عبید اللہ بن زیاد سٕنٛدِ ذٔریعہٕ کرنوو پتہٕ أمۍ یزیدن حضرت حسین رضی اللہ تعالیٰ عنہ شہید۔ وۄنۍ ییٚمہِ ساتہٕ یُس کوفہ چھُ آسان، کوفُک گورنر چھُ، کوفس اندر چھُ سوزان، مسلم بن عقیل چھُ آسان گۄڈٕنیتھٕے توٚت نیومُت تشریف۔ تتہِ کیو حتیٰ کہِ لیکھِتھ چھُ 12,000 لُکو چھُ آسان یِہنٛدِس دستِ مُبارکس پٮ۪ٹھ بیعت تہِ کٔرمٕژ۔ یُس عبید اللہ بن زیاد چھُ آسان، ییٚمِس نفرت، أمِس یزیدس چھِ آسان أمِس سۭتۍ نفرت۔ وۄنۍ ییٚلہِ یِمن دۄن شہرن ہُنٛد گورنر چھُ بناوان، أمِس چھُ وۄنۍ وَنان، یہِ کوفہٕ سنبھٲلۍ وۄنۍ زَن ژٕ وۄنۍ پانے۔ وۄنۍ درٛاو یہِ عبید اللہ بن زیاد کوفہٕ سنبھالنہِ۔ کِتابن اندر چھُ تاریخ اسلامس منٛز لیکھِتھ، یہِ چھُ حجٲزی ٹوٗپۍ دِوان کلس، تمہِ بعد چھُ نقاب دِوان، گُرِس پٮ۪ٹھ چھُ سوار سپدان، کوفس منٛز چھُ سپدان دٲخل۔ یِم خلق چھِ آسان، تِم چھِ سٲری دِوان کرٛٮ۪کھ، "السلام علیک یا ابن رسول اللہ، السلام علیک یا ابن رسول اللہ۔" سٲری چھِ دپان، شاید یہِ چھُ حضرت حسین، یعنی کرٛٮ۪کھ چھِ دِوان، "اے خدایہِ سٕنٛدِ نبی سٕنٛدۍ لڑکہٕ، ژےٚ پٮ۪ٹھ ٲسِن سلامتی، ژےٚ پٮ۪ٹھ ٲسِن سلامتی، ژےٚ پٮ۪ٹھ۔" کوفٕکۍ سٲری خلق گٔے أکسٕے جایہِ جمع، دوٚپُکھ، "اتہِ آو حضرت حسین"، خۄش گٔے۔ مگر یہِ چھُنہٕ آسان حضرت حسین، یہِ چھُ آسان عبید اللہ بن زیاد۔ ییٚمہِ ساتہٕ یہِ حجٲزی ٹوٗپی تھوٚد چھُ تُلان، مٲنِو اَکہِ اعتبار ہیلمٹ چھُ تُلان تھوٚد، ییٚمہِ ساتہٕ پَنُن چہرٕ چھُ یِمَن ہاوان، اَتہِ چھِ سٲری گژھان خاموش۔ یہِ چھُکھ دَپان، یاد تھٲیِو، تُہۍ بہٕ زِندٕ ترٛاوہو نہٕ کِہیٖنۍ، تۄہہِ چھُوا مسلم بن عقیل صٲبنِس دستِ مُبارک چھِ بیعت کٔرمٕژ؟ تُہۍ چھُوا دَپان، یورٕ یہِ حضرت حسین، ایک ایک سے میں بدلہ لوں گا۔ اور أتھۍ تھسٕے چھِ، یِتھ کٔنۍ أسۍ آز تہِ چھِ وٕچھان، اگر کانٛہہ بستی تِژھ آسہِ، یِم زَن بے مُروتی کَرن، أسۍ چھِ دَپان، یہِ ہا چھُ برابر کوف۔ کیٛازِ کوف کیو لُکو دیُتُتھ ہٲیِتھ۔ اوٚتامَتھ ٲسۍ یِم حضرت مسلم بن عقیل رضی اللہ تعالیٰ عنہ سٕنٛدِس اَتھَس پٮ۪ٹھ یِمو کٔرمٕژ بیعت۔ وۄنۍ ٲسۍ یِم پرٛاران اورٕ یی حضرت حسین رضی اللہ تعالیٰ عنہ، مگر ییٚمہِ ساتہٕ تِمن برونٛہہ کَنہِ چہرٕ گوٚو ظٲہِر عبید اللہ بن زیادُن، یِم بنے تٔمۍ سٕنٛدی۔ دوٚپُس، نہ حظ، یِتھ کٔنۍ ژٕ وَنکھ، ژٕ کر حظ یہِ ژےٚ خۄش چھُے تہِ۔ بہرحال، حضرت مسلم بن عقیل چھُ آسان أکِس خاتوٗنہِ ہٕنٛدِ گرِ، حضرت ہانی سٕنٛدِ گرِ۔ یہِ ہانی تہِ چھُ یِوان کرنہٕ شہیٖد، مسلم بن عقیل تہِ چھُ یِوان کرنہٕ شہیٖد رضی اللہ تعالیٰ عنہ۔ اور عبید اللہ بن زیاد چھُ اتھ پوٗرٕ کوفس پٮ۪ٹھ کنٹرول کران حٲصِل۔ یپٲرۍ کِنۍ چھُ حضرت حسین رضی اللہ تعالیٰ عنہ پنُن سفر جٲری تھٲوِتھ کوفس کُنتھ۔ یِم وٲتۍ أکِس جگہس پٮ۪ٹھ، یتھ جگہس ناو چھُ مقامِ ثعلبہ۔ ثعلبہ جایہِ نِش یِم گژھن خیمہ زن، یِمن چھِ یِوان خبر، تۄہہِ چھُو حظ پتہ کوفٕکۍ حالات حظ بدلے، مسلم بن عقیل حظ آو شہیٖد کرنہٕ۔ تُہۍ نیٖرِو حظ وۄنۍ ییٚتہِ پٮ۪ٹھ واپس۔ بہرحال واپس چھِ یِم نیران کینٛہہ، یِم چھِ برونٛہہ پکان، أکِس جایہِ پٮ۪ٹھ چھِ یِم پڑاو کران أکِس مٲدانس اندر، یتھ مٲدانس چھُ آسان ناو کربلا۔ اتھ کربلہٕکِس مٲدانس اندر چھِ یِم خیمہ زن سپدان 1 محرم الحرام سنہٕ 61 ہجری منٛز۔ یِم چھِ آسان اتٮ۪ن تشریف فرما۔ یُس عبید اللہ بن زیاد چھُ، ییٚمۍ زن کوفہٕ سورُے کوٚر کنٹرول، یِمن چھُ آسان پنُن اہل و عیال تہِ سۭتۍ، حضرت حسین رضی اللہ تعالیٰ عنہس، اور عبید اللہ بن زیاد تہٕ یِہُنٛد لشکر چھُ اتھ سٲرسٕے اتھ مٲدانس لگاوان گیراو۔ اور زبردست سختی تہِ کران، تنگی تہِ کران۔ حضرت حسین رضی اللہ تعالیٰ عنہ، یِمن اللہ تعالیٰ ہن شرافت تہِ، کرامت تہِ، صاحب بصیرت تہِ تہٕ صاحب بصارت تہِ اوس رب الکائناتن اور صاحب فہم و فراست تہِ اوس رب الکائناتن بنومُت۔ یِمو دوٚپ، یِمو سوٗز عبید اللہ بن زیادس شیٚچھ، دوٚپہس، بہٕ لڑٕ نہٕ ژےٚ سۭتۍ کینٛہہ، میانہِ طرفہٕ چھے ژےٚ ترٛےٚ شرط۔ بہٕ چھُس ترٛےٚ پیشکش کران، شرط نہٕ کینٛہہ، میانہِ چھِ ترٛےٚ پیشکش، تُہۍ کٔرِو یِمن ترٛیٚیو پیشکشو منٛز مٲنِو تُہۍ اکھ نتہٕ اکھ پیشکش۔ بہٕ ییٚتہِ واپس آوُس، مےٚ ترٛٲیِو یَلہٕ، مجھے واپس جانے دو، بہٕ ہسا گژھٕ واپس۔ اگر نہٕ ژٕ یہِ چھُکھ مانان، تیٚلہِ ترٛاو مےٚ ژٕ یَلہٕ۔ بہٕ گژھٕ سرحدس تام، کٲفرن ہٕنٛدِس سرحدس تام، کُفارن ہٕنٛدِس سرحدس پٮ۪ٹھ وٲتِتھ بہٕ لڑٕ کُفارن سۭتۍ اور کُفارن ہٕنٛدِ ذٔریعہٕ کرٕ بہٕ جامِ شہادت نوش۔ کٔژ پیشکش گٔے؟ زٕ۔ اگر نہٕ یِم زٕ پیشکش چھُکھ مانان، تیٚلہِ کرٕ بہٕ براہ راست ڈائریکٹ یزیدس سۭتۍ کتھ باتھ۔ یِمو ترٛیٚیو پیشکشو منٛز مان ژٕ کانٛہہ نتہٕ کانٛہہ پیشکش۔ یُس عبید اللہ بن زیاد اوس، أمِس اوس سُہ نفر خۄش کرُن، ییٚمِس نفرس زن أمِس سۭتۍ زبردست نفرت ٲس، ییٚمِس نفرس سرجون ناوُک أکۍ غلامن دِژو یہِ مشور، دیُتنس تہِ مشور کہِ عبید اللہ بن زیادس آسہِ دٮ۪ماغس منٛز بہٕ یِمہٕ گرفتار کرنہٕ، مےٚ یی وۄنۍ گورنری چھیننہٕ۔ نہ، عبید اللہ بن زیادس دِژ لالچ، سُہ تھاوُن سُہ دۄن شہرن ہُنٛد گورنر، سُہ کرِ بخوبی چٲنۍ کٲم۔ یُس ژےٚ وٕنکیٚن بحران چھُے ووٚتھمُت حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛدِ شکلہِ اندر، امہِ تِہنٛدِ اعتبار، امہِ فتنُک یہِ قلع قمع کرِ سُہ پانے۔ کُس؟ عبید اللہ بن زیاد۔ اور یُس عبید اللہ بن زیاد چھُ، أہنٛدِس دٮ۪ماغس منٛز اوس یہِ بھوٗت سوار، أمۍ نی یِم ترٛٮ۪نوَے پیشکش ٹھکرٲیِتھ۔ دوٚپنَس، نہ دِمَے بہٕ بیٚیہِ ژےٚ توٚت گژھنہٕ ییٚتہِ ژٕ واپس آوُکھ، نہ دِمَے ژٕ کٲفرَن ہٕنٛدِس سرحدس تامَتھ گژھنہٕ۔ ترٛیٚیِم پیشکش چھُ کران، بہٕ کرٕ یزیدس سۭتۍ براہ راست کتھ، یزیدس سۭتۍ تہِ دِمَے نہٕ ژےٚ بہٕ براہ راست کتھ کرنہٕ کینٛہہ۔ بہرحال، گیرٕ چھُ تنگ سپدان۔ بالآخر 10 محرم الحرام، 10 محرم الحرام علی الصبح، تاریخ ابن سعد کہِ اعتبار، یُس شمر لعین چھُ آسان، یہِ چھُ حملہٕ کران حضرت حسین رضی اللہ تعالیٰ عنہس پٮ۪ٹھ، اور سنان بن انس نخعی چھُ حضرت حسین رضی اللہ تعالیٰ عنہ سُنٛد سرِ مبارک اِہنٛدِ تنہِ نِش جدا کران۔ بہرحال، یِہوٚے چھُ سُہ اکھ پس منظر یتھ بُنیادس پٮ۪ٹھ حضرت حسین آو رضی اللہ تعالیٰ عنہ میدانِ کربلاہس اندر شہید کرنہٕ۔ بہرحال، یُس یہِ واقعہ چھُ، یہِ واقعہ چھُ اَسہِ سبق دِوان کہِ ییٚمہِ ساتہٕ شرافت، کرامت، انسٲنیتس پٮ۪ٹھ آسہِ ظُلمُک دبدبہٕ اور پتہٕ آسہِ اللہ تعالیٰ ہن دیُتمُت طاقت و وسعت، پننہِ طاقت وسعت کہِ مقدور پزِ اَسہِ یہِ ظُلم تہٕ جبر تہٕ استبدادُک یہِ پنجہِ پننہِ کوشش تہٕ کاوشہِ اعتبار، اگر اَسہِ اللہ تعالیٰ ہن آسہِ طاقت دیُتمُت، یہِ پنجہِ پزِ اَسہِ تھوٚد تُلُن، چاہے کُنہِ تہِ اعتبار، یِتھ کٔنۍ اللہ تعالیٰ اَسہِ ویٚژھِ۔ تہٕ بہرحال، یُس یہِ کربلہُک یہِ واقعہ، یہِ چھُ اَسہِ یہِ تہِ دِوان سبق، ییٚمہِ ساتہٕ أسۍ پَنُن سپورٹ دِمو، ییٚمہِ ساتہٕ أسۍ پَنُن ووٹ دِمو، سُہ سپورٹ تہٕ ووٹ گژھِ آسُن سون تٔمسٕے نفرس، یُس نفر اہل آسہِ۔ یُس نااہل آسہِ، نااہلس پزِ نہٕ اَسہِ پَنُن سپورٹ یا ووٹ دیُن کینٛہہ، کیازِ نبی علیہ الصلوۃ والسلامو فرموو ارشاد مبارک، قیامتٕچ اکھ نشٲنی چھِ یہِ تہِ، اذا وسد الامر بغیر اہلها، ییٚمہِ ساتہٕ معاملہٕ یی غٲر اہلن ہٕنٛدٮ۪ن اتھن منٛز، تمہِ ساتہٕ کٔرِو تُہۍ انتظر الساعہ، تمہِ وقتہٕ کٔرِو تُہۍ قیامتُک کیٛاہ انتظار۔ بہرحال، اللہ رب العالمینس کُن کرو أسۍ دعا کہِ حضرت حسین رضی اللہ تعالیٰ عنہ رہتی دنیا تک خلق چھِ حضرت حسین سٕنٛدۍ گیٖت گٮ۪وان۔ حضرت حسین رضی اللہ تعالیٰ عنہ کوٚر، بظٲہِر باسے اَسہِ تِم درٛاے ییٚمہِ دُنیا، اور یِم مُخالفیٖن چھِ آسان، مُخالفیٖن یزید تہٕ تٔمۍ سُنٛد لشکر، تِم روٗدۍ تختس پٮ۪ٹھ تخت نشیٖن، مگر تِم تَمہِ وقتٕکۍ تخت نشیٖن، آز سٲری مُسلمانانِ عالم وَنان، دَپان لعنت ٲسِن تَتھ لشکرس پٮ۪ٹھ تہِ اور تِمن حُکمرانن پٮ۪ٹھ تہِ، یِمو حضرت حسین اتھ شہادت کِس رتبس تامتھ واتنوو۔ اور وٕنکِکۍ یِم خلق چھِ رہتی دُنیا تک سٲری کران تمنا، دپان رۄبا، اگر اسہِ تہِ ییٚمہِ دُنیا تُلکھ، مگر أسۍ گٔژھۍ آسٕنۍ حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس صفس اندر شٲمِل، یا کم سے کم حضرت حسین رضی اللہ تعالیٰ عنہ سٕنٛدِس نقشِ قدمس پٮ۪ٹھ گژھِ اَسہِ آسٕنۍ کاربند۔ بہرحال، أسۍ کرو اللہ تعالیٰ ہس کُن دعا، رب الکائنات دِنۍ اَسہِ سارنٕے وننہٕ بوزنہٕ کھۄتہٕ عملہِ ہُنٛد توفیق۔ رب الکائنات کٔرِن سانٮ۪ن دِلن اندر تہِ، سانٮ۪ن جذبن اندر تہِ اور سانٮ۪ن زندگین اندر تہِ کٔرِن اللہ رب العالمین حسینیت زندٕ اور حسینیتس پٮ۪ٹھٕے دِنۍ اَسہِ اللہ تعالیٰ مرنُک تہٕ مِٹنُک توفیق۔